مگر أسۍ گژھو پننِس پانس سمجھٕنۍ انشاءاللہ قسمت وٲلۍ، خۄش نصیٖب کہِ اللہ تعالیٰ ہن کوٚر یہِ اَسہِ یہِ مجلس عنایت، یتھ منٛز بِہُن، یتھ منٛز بوزُن۔ چوٗنٛکہِ یہِ سلسلہٕ پکہِ برونٛٹھ کُنتھ، باقٕے پروگرام تہِ آسن، 15 دۄہہِ آسہِ یہِ پروگرام تہِ۔ اللہ تعالیٰ دِیِن اَسہِ گۄڈٕنیتھٕے یتھ منٛز توفیق اخلاص تھاونُک، للہیت تھاونُک۔ اللہ تعالیٰ کٔرِن سٲنۍ یِم تہِ أسۍ کینٛہہ کتھٕ بوزو، اللہ تعالیٰ دِیِن تِمن منٛز اخلاص، بیٚیہِ دِیِن اللہ تعالیٰ اَسہِ غلطیو نِش نجات۔ یِم تہِ غلطی اَسہِ وننس منٛز گژھن یا بوزنس منٛز گژھن، اللہ تعالیٰ کٔرِن تِمن معاف۔ مگر بالعموم چھُ یہِ مجلس آسان خٲر برکت چی، اور کوٗشش چھُ انسان کران کہِ سانہِ زیٚوِ گژھِ نیرُن خٲر۔ چوٗنٛکہِ محترم سامعیٖن، تُہۍ چھِو وٕچھان کہِ آز چھُ فتنن ہُنٛد دور، آز چھُ سُہ دور یتھ منٛز پنُن ایمان بچاوُن چھُ سٮ۪ٹھاہ مُشکِل۔ لہذا یتھ فتنن ہٕنٛدِس دورس اندر اگر أسۍ کوٗشش کرو پننہِ دیٖنہٕ منٛزٕ، قرآن حدیث منٛز کینٛہہ بوزُن، ییٚمہِ سۭتۍ سون ایمان بچہِ، ییٚمہِ سۭتۍ أسۍ راہِ راستس پٮ۪ٹھ روزو، ییٚمہِ سۭتۍ أسۍ استقامتس پٮ۪ٹھ روزو۔ چوٗنٛکہِ ییٚمہِ ساتہٕ انسان قرآن نِش، حدیث نِش دوٗر چھُ گژھان، یا تمہِ چیٖزٕ نِش دوٗر چھُ گژھان یُس منہج ترٛوو اَسہِ رسول اللہ صلی اللہ علیہ وسلمو پتھ کُنتھ، اور یتھ متعلق تِمو فرموو کہِ فإن الأنبياء لم يورثوا دينا ولا درهما وإنما ورثوا العلم فمن أخذه أخذ بحظ وافر۔ انبیاء ترٛوو نہٕ پتھ کُنتھ درہم و دینار یا کانٛہہ پونٛسہٕ یا رۄپے، تِمو ترٛوو علم پتھ کُن۔ یِہوٚے علم ییٚمِس ووت، تٔمِس ووت واریاہ کینٛہہ، تٔمۍ کوٚر واریاہ کینٛہہ حٲصِل۔ لہذا چوٗنٛکہِ أسۍ چھِ سٲری ییٚتٮ۪تھ کُنی کیٹگری ہٕنٛدۍ تقریباً، سٲری چھِ أسۍ طالب علم اور سٲری چھِ أسۍ، وۄنۍ کرو أسۍ اکھ أکِس بوزناونٕچ کوٗشِش، اکھ أکِس سمجھاونٕچ کوٗشِش۔ یِم چیٖز مےٚ آسن یاد، تِم بوزناوٕ بہٕ تۄہہِ، یِم تۄہہِ آسن یاد، تِم تہِ بوزنٲیِو تُہۍ انشاءاللہ کُنہِ ساتہٕ۔ چوٗنٛکہِ یہِ چھِ سۄ مجلس، یۄس مجلس پسنٛد کٔر رسول اللہ صلی اللہ علیہ وسلم۔ یعنی یِتھ پٲٹھۍ احادیثن منٛز آمُت چھُ کہِ رسول اللہ صلی اللہ علیہ وسلم ژاے اَکہِ وقتہٕ مسجد نبویس اندر، اَتہِ ٲسۍ کینٛہہ لوٗکھ ذکر اللہ کران، کینٛہہ ٲسۍ تسبیح و تقدیس کران، کینٛہہ ٲسۍ علم ہیٚچھناوان تہٕ ہیٚچھان، ہیٚچھان تہٕ ہیٚچھناوان۔ تہٕ رسول اللہ صلی اللہ علیہ وسلمو کوٚر تٔتھۍ مجلس منٛز شرکت۔ یہِ چھِ اَمہِ مجلسہِ ہٕنٛز برکت یا اَمہِ مجلسہِ ہٕنٛز عظمت کہِ رسول اللہ صلی اللہ علیہ وسلمو کٔر یِہوٚے مجلس پسنٛد پننہِ خٲطرٕ، تِم سپدے اَتھ مجلسہِ اندر شٲمِل۔ یِتھے پٲٹھۍ چھِو تُہۍ وٕچھان کہِ یَتھ مجلس کۭژاہ فضیلت چھِ، کیازِ ملٲیِک چھِ، فرشتہٕ چھِ گیراو کران تِمن مجلسن اندر، یِمن مجلسن اندر اللہ تعالیٰ سُنٛد قرآن یا رسول اللہ صلی اللہ علیہ وسلم ہُنٛد حدیث بوزناونہٕ آسہِ یِوان۔ اللہ تعالیٰ بنٲیِن اَسہِ تَتھ جماعتس اندر، تِمن نفرن اندر، یِمن أنٛدۍ أنٛدۍ ملک آسن اور یِمن پٮ۪ٹھ اللہ تعالیٰ سٕنٛز سکیٖنت آسہِ نٲزِل سپدان۔ تِکیازِ اَتھ چھُ وعدٕ کہِ تَتھ مجلس پٮ۪ٹھ چھُ اللہ تعالیٰ سٕنٛز سکیٖنت، اللہ تعالیٰ سُنٛد سکوٗن نٲزِل گژھان۔ بہرحال، مےٚ کوٚر تۄہہِ برونٛٹھ کنہِ اکھ حدیث شریف ییٚتہِ تلاوت۔ یہِ حدیث شریف چھُ امام بخاری رحمۃ اللہ علیہ، یہِ چھُ یِم انان پننِس کتابہِ ہٕنٛدِس ابتداہس اندر، کتاب الایمانس اندر۔ چوٗنٛکہِ ییٚمہِ ساتہٕ أسۍ حدیث شریفُک فن چھِ پران، حدیث شریف کِس، یہِ چھُ فن، وسیع فن، تہٕ اتھ فنس منٛز چھُو تۄہہِ معلوٗم کہِ تمام کتابو منٛز چھِ ساروی کھۄتہٕ اعلیٰ تریٖن کتاب درجہِ لحاظہٕ، سۄ گٔے صحیح البخاری۔ یہِ چھِ اعلیٰ مرتبہٕ تھاوان۔ یہِ چھِ قرآن پتہٕ چھِ یہِ اصح الکتب بعد کتاب اللہ، اصح الکتب یا اصح الکتاب۔ اصح الکتبٕے ونو أسۍ، کیازِ تمام کتابو منٛز صحیح تریٖن کتاب چھِ یہِ۔ کیازِ اَمِکۍ امام بخاری رحمۃ اللہ علیہ، یۄس اَمہِ کتابہِ ہٕنٛز ترتیٖب چھِ، یۄس اَمہِ کتابہِ ہٕنٛز تبویب چھِ، سۄ چھِ سٮ۪ٹھاہ اعلیٰ مرتبٕچ۔ یہِ چھِ تَمِچ دلیٖل کہِ امام بخاری رحمۃ اللہ علیہ کۭتیاہ ٲسۍ ذہیٖن تہٕ فتیٖن، تہٕ تِمو کِتھ پٲٹھۍ چھِ اَمہِ کتابہِ ہٕنٛز ترتیٖب دِژمٕژ، تِمو کِتھ پٲٹھۍ چھِ اَمہِ کتابہِ ہٕنٛز تبویب کٔرمٕژ۔ اَمی کتابہِ منٛز چھُس بہٕ تۄہہِ برونٛٹھ کنہِ اکھ حدیث کران تلاوت، یُس زن کتاب الایمانس سۭتۍ چھُ تعلق تھاوان۔ اَمہِ برونٛٹھ کہِ أسۍ یِمو اتھ حدیثس کُن، اتھ حدیث شریفس کُن، أسۍ وٕچھو امام بخاری رحمۃ اللہ علیہ چھِ اتھ کتاب الایمانس منٛز تِم احادیث انان، یِمن احادیثن ہُنٛد تعلق چھُ ایمانس سۭتۍ۔ کیازِ ایمانٕے چھُ ساروی کھۄتہٕ اہم تریٖن چیٖز انسانس۔ اوے اوٚن تِمو گۄڈٕنیتھٕے کتاب الایمان۔ یعنی کتاب الایمان چھُ ابتدٲیی چیپٹرن منٛز امام بخاری سٕنٛدِ۔ اتھ چھِ واریاہ اہمیت، تِکیازِ مےٚ ووٚن تۄہہِ گۄڈے کہِ امام بخاری رحمۃ اللہ علیہ چھِ بڑٕ سوٗنٛچِتھ سمجھِتھ حکمت سان کتابہِ ہٕنٛز ترتیٖب دِوان۔ کتاب الایمانس منٛز یِم احادیث چھِ، یِم چھِ ایمانس سۭتۍ تعلق تھاوان۔ اگرچہِ یِمن منٛز باقٕے کتھ تہِ چھِ أسۍ ہیٚچھان، مگر یِمن کتابن منٛز چھُ فوکس یُس چھُ، سُہ چھُ ایمانس پٮ۪ٹھ۔ مثلاً أسۍ وٕچھو کہِ امام بخاری چھِ اتھ کتابہِ منٛز اکھ حدیث انان کہِ فرموو رسول اللہ صلی اللہ علیہ وسلمو، "لا یؤمن احدکم حتى يحب لنفسه ما يحب لأخيه ما يحب لنفسه، أو كما قال عليه الصلاة والسلام۔ تۄہہِ منٛز چھُنہٕ تیٖتِس کالس کانٛہہ شخص مومِن، ییٖتِس کالس نہٕ سُہ پننہِ خٲطرٕ، پننِس بٲیِس سٕنٛدِ خٲطرٕ تی پسنٛد کرِ، یہِ سُہ پننہِ خٲطرٕ پسنٛد چھُ کران۔ یہِ چھُ اکھ عظیٖم حدیث۔ امہِ سۭتۍ چھِ واریاہ مسٲیِل حل گژھان۔ تیوٗتاہ امُن، تیوٗتاہ استقرار، تیوٗتاہ طمانینت، تیوٗتاہ سکوٗن پھٔہلہِ دُنیاہس منٛز، اگر أسۍ اتھ حدیث شریفس پٮ۪ٹھ عمل کرو۔ یہِ کیٛازِ چھُ یِمو ایٖمانس منٛز اوٚنمُت؟ کیٛازِ ایٖمان چھُ یِہوٚے تقاضہٕ کران۔ ایٖمان چھُ کران تقاضہٕ کہِ پرٛٮ۪تھ کانٛہہ شخص گوٚژھ بیٚیہِ سٕنٛدِ خٲطرٕ خٲر یژھُن۔ ییٚمہِ ساتہٕ اکھ مُسلمان بیٚیہِ سٕنٛدِ خٲطرٕ خٲر یژھِ، سُہ تہِ یژھِ اَمہِ خٲطرٕ خٲر، نتیٖجہٕ نیرِ کہِ زندگی منٛز، زندگی بنہِ اکھ راحت، زندگی بنہِ آرام، زندگی منٛز آسہِ نہٕ کٕہٕنۍ تہِ پرابلم۔ زندگی ہٕنٛدٮ۪ن کُنہِ تہِ گوشس منٛز وٕچھو أسۍ کہِ یہِ چھُ یہِ حدیث شریف دٲخل گژھان۔ تہٕ اَوَے چھُ یہِ ایٖمانس منٛز یہِ حظ یہِ دٲخل گژھان۔ یِتھَے پٲٹھۍ چھُ اَمیُک مفہوٗمِ مُخٲلِف۔ مفہوٗمِ مُخٲلِف گوٚو کہِ اگر کانٛہہ شخص پننہِ خٲطرٕ چھُ تی پسنٛد کران، یہِ سُہ بٲے سٕنٛدِ خٲطرٕ چھُ تی پسنٛد کران، یہِ سُہ پننہِ خٲطرٕ پسنٛد چھُ، گوٚو اَمیُک مفہوٗمِ مُخٲلِف نیرِ کہِ یہِ سُہ بیٚیہِ سٕنٛدِ خٲطرٕ ناپسنٛد، پننہِ خٲطرٕ ناپسنٛد کرِ، تہِ گژھِ سُہ بیٚیہِ سٕنٛدِ خٲطرٕ تہِ ناپسنٛد کرُن۔ پننہِ خٲطرٕ اگر سُہ نۄقصان چھُ کُنہِ چیٖزس منٛز دپان، یتھ منٛز گژھِ مےٚ نۄقصان، یہِ گژھِ پننِس بٲیِس تہِ اَمیُک مشورٕ دیُن، یتھ چیٖزس منٛز چھُ نۄقصان۔ تُہۍ وٕچھِو کوتاہ چھُ یہِ، کہِ اگر أسۍ اتھ منٛز سنو کہِ یہِ کوتاہ چھُ اہم ایٖمانیاتس منٛز، تہٕ یہِ چھِ ایٖمانٕچ کتھ۔ یہِ کُس چیٖز، یہِ کُس وننایہِ أمِس شخصس، یہِ کُس وننایہِ أمِس شخصس کہِ مےٚ اگر خٲر واتہِ، بہٕ چھُس دپان کہِ ہُمِس تہِ گوٚژھ خٲر واتُن۔ یہِ کُس چیٖز وننایہِ؟ یہِ وننایہِ ایٖمان۔ اَوَے چھِ امام بخاری یِتھۍ یِتھۍ حدیث اتھ حدیث شریفس منٛز انان، یِتھے اتھ چیپٹرس منٛز انان۔ یِتھے پٲٹھۍ چھُ بیٛاکھ حدیث اتھ کتاب الایمانس منٛز، فرموو نبی صلی اللہ علیہ وسلمو، آیة الایمان حب الانصار و آیة المنافق یا و آیة النفاق بغض الانصار۔ یہِ چھُ اتھ حدیثس منٛز، حالانکہ اتٮ۪تھ چھِ انصارن ہٕنٛز فضیلت۔ انصار یِم زن صحابن ہُنٛد اکھ قسم اوس، صحابن ہُنٛد، کیٛازِ صحابہٕ چھِ دۄن فریقن منٛز، یعنی ناو پٲٹھۍ مہاجرین تہٕ انصار۔ کیٛازِ کینٛہہ لوٗکھ ٲسۍ انصارن سۭتۍ تھوڑا ورتاوان، بٮ۪نٛڈ ورتاوان۔ نبی صلی اللہ علیہ وسلم فرموو، یہِ چھُ ایمان کہِ اگر کٲنٛسہِ شخصس یِمن انصارن سۭتۍ آسہِ محبت، یہِ چھُ ایمانُک تقاضہٕ، یہِ چھُ ایمانٕچ دلیٖل۔ اگر کٲنٛسہِ انصاریس سۭتۍ یا کٲنٛسہِ صحابیس سۭتۍ معموٗلی بغض اوس، یہِ چھُ نفاقٕچ علامت۔ گوٚو، ییٚمہِ ساتہٕ نفاق انسانس منٛز آسہِ، تیٚلہِ آسہِ نہٕ ایمان، تیٚلہِ ما آسہِ ایمان؟ ییٚمہِ ساتہٕ ایمان آسہِ، تَمہِ ساتہٕ آسہِ نہٕ نفاق کینٛہہ۔ أزیُک حدیث شریف یُس مےٚ تُہنٛدِ خٲطرٕ چھُ آز ییٚتٮ۪تھ یَتھ مجلِس خٲطرٕ تھوٚومُت، أسۍ یِمو اَتھ حدیث شریفس کُنتھ۔ أسۍ وٕچھو، حضرت ابو سعید خدری رضی اللہ تعالیٰ عنہ چھُ اَتھ حدیث شریفس روایت کران۔ ابو سعید خدری سُنٛد اصلی ناو چھُ آسان سعد بن سنان۔ سعد بن سنان چھُ یِمن ہُنٛد ناو آسان۔ یِم چھِ عظیم المرتبت صحابی، بلکہِ چھِ یِمن یِوان لیکھنہٕ کہِ یِم ہسا چھِ مفتی المدینہ۔ یِم چھِ مدیٖنٕکۍ مُفتی ٲسۍ مٕتۍ، یعنی یِمن نِش ٲسۍ لُکھ فتوا طلب کران، فتوا ٲسۍ یِمن پرٛژھان، مسٲیِل ٲسۍ پرٛژھان یِمن۔ تہٕ یِم چھِ کران اَتھ روایت اَتھ حدیث شریفس کہِ فرموو رسول اللہ صلی اللہ علیہ وسلمو، یوشک ان یکون خیر مال المسلم غنما۔ قریب چھُ سُہ زمان، قریب چھُ سُہ زمان ییٚمہِ ساتہٕ مُسلمانن سُنٛد بہتریٖن مال آسن تیٖر تہٕ ژھاوٕلۍ۔ مُسلمان سُنٛد بہتریٖن مال آسہِ، یعنی یہِ آسہِ سُہ سمجھان پننہِ جایہِ، یہِ آسہِ سمجھان پننہِ جایہِ سُہ کہِ میانہِ خٲطرٕ چھُ بہتر کہِ بہٕ رچھِ تیٖر یا ژھاوٕلۍ یا چاروٲے۔ یتبع بها شعف الجبال، اور یہِ آسہِ یِمن تیرٮ۪ن ژھاولٮ۪ن سۭتۍ نیران پہاڑن پٮ۪ٹھ رچھنہٕ خٲطرٕ۔ مگر أمِس آسہِ غرض، بیٚیہِ آسہِ یہِ تِمن جاین گژھان یِمن جاین بٲرِش آسہِ زیادٕ گژھان۔ و مواقع القطر گٔے تِم جایہِ یِمن جاین بٲرِشہِ ہُنٛد زیادٕ چھُ نزوٗل گژھان، بٲرِشہِ ہُنٛد زیادٕ چھُ اِمکان آسان۔ سُہ گوٚو نیٖرۍ، یِمن جاین أسۍ چاروٲے چھِ ترٛاوان، یِمن جاین أسۍ تیٖر چھِ ترٛاوان۔ اکھ مومِن آسہِ قیامت برونٛٹھ ٲخری زمانس منٛز، یہِ آسہِ کوٗشِش کران کہِ بہٕ گوٚژھُس پنٕنۍ زندگی گُزارُن پہاڑن پٮ۪ٹھ۔ پتہٕ گوٚو بطورِ روزگار آسن أمِس تیٖر تہٕ ژھاوٕلۍ، اَمہِ سۭتۍ آسہِ یہِ پنُن دۄہ دیان گُزاران۔ مگر یہِ کیٛازِ آسہِ اَمہِ خٲطرٕ؟ یہِ کیٛازِ آسہِ؟ یفر بدینہ من الفتن، یہِ آسہِ پنُن دیٖن ہٮ۪تھ ژلان، پنُن دیٖن بچاونہٕ خٲطرٕ فتنو نِش۔ پنُن دیٖن آسہِ بچاوان فتنو نِش۔ یعنی أمۍ سٕے شخصس چھِ فضیلت، یُس شخص تیٖر یا ژھاوٕلۍ یا جب رچھِ اور اَمہِ پتہٕ گژھِ یہِ، یہِ آسہِ مومِن، یہِ آسہِ اعتقاد وول، أمِس آسہِ منہج صحیح، أمِس آسہِ طریٖقہٕ صحیح، اور اَمہِ پتہٕ بچایہِ یہِ پنُن منہج، پنُن طریٖقہٕ، یہِ ژلہِ لوٗکو نِش دوٗر۔ یعنی یہِ کرِ لوٗکن نِش، یہِ ہسا یہِ کیٛاہ چھِ وَنان اَتھ، سُہ عُزلت اختیار، الگ روزِ۔ کیٛازِ لوٗکن منٛز آسہِ واریاہ شر پھٔہلیومُت، سماجس منٛز آسہِ واریاہ قٕسمُک شر پھٔہلیومُت۔ امہِ شر نِش بچنٕچ بات آسہِ نہٕ وۄنۍ۔ امہِ پتہٕ ژلہِ یہِ مومِن، یہِ ژلہِ گامن کُٹھٮ۪ن کُن، دیہاتن کُن، اور یہِ کرِ یہِ اختیار، یہِ پیشہٕ، مگر غرض آسٮ۪س فتنو نِش بچُن۔ اور سُہ زمانہٕ چھُ وٕنکیٚنس، اگر أسۍ وٕنکیٚن کِس دورس کُن وٕچھو، یتھ زمانس منٛز چھِ فتنن ہٕنٛز بھرمار۔ مگر کیٛاہ امیُک مطلب گوٚوا کہِ وۄنۍ ژلہِ پرٛٮ۪تھ کانٛہہ شخص پننہِ گرٕ نِش، پننہِ بارٕ نِش؟ اتھ پٮ۪ٹھ تہِ کرو أسۍ انشاءاللہ کتھ۔ مگر فی الحال وٕچھو أسۍ کہِ یِم زن فتنہٕ چھِ دُنیاہس اندر، گۄڈٕنیتھ وٕچھو أسۍ فتنُک معنی کیٛاہ گوٚو۔ فتنُک معنی گوٚو کہِ ییٚمہِ ساتہٕ اکھ سۄنُر چھُ سۄن پرکھاوان، سۄن چھُ پرکھاونہٕ خٲطرٕ سُہ بٹھِ منٛز ترٛاوان۔ بٹھِ منٛز چھُ سُہ نار زالان، اتھ منٛز چھُ سُہ یہِ سۄنہٕ ہن ترٛاوان، یُس یہِ را مٹیٖریل أمِس اتہِ آسان چھُ۔ امہِ پتہٕ چھُ امہِ نارٕ سۭتۍ یہِ سۄن الگ نیران تہٕ خراب مٹیٖریل چھُ الگ نیران۔ اتھ چھِ ونان اصلی لفظِ فتن۔ امی منٛز چھُ درٛامُت لفظِ فتنہٕ آزمٲیشہِ ہٕنٛدِس معنیَس منٛز تہِ، یعنی آزمٲیش پٮ۪ن لوٗکن۔ کیٛازِ آزمٲیش چھِ کھرا تہٕ کھوٹا الگ الگ کڑان۔ ییٚمہِ ساتہٕ آزمٲیش چھِ پٮ۪وان زندگی منٛز، امہِ ساتہٕ چھُ تران فکرِ مومِن کُس چھُ تہٕ غیر مومِن کُس چھُ۔ امہِ ساتہٕ تران فکرِ استقامتس پٮ۪ٹھ کُس چھُ تہٕ کُس چھُنہٕ استقامتس پٮ۪ٹھ۔ اللہ تعالیٰ تھٲیِن حٲدثاتو نِش، یا اللہ تعالیٰ تھٲیِن تِمو چیٖزو نِش، ناگوار حالاتو نِش اَسہِ بے خبر۔ کُنہِ ساتہٕ چھُ اِنسانَس تہِ گژھان کہِ أمِس چھُ اللہ تعالیٰ آزمٲیش یَژھان کَرُن کُنہِ وجہ سۭتۍ، اَمہِ پَتہٕ چھُ أمۍ سٕنٛز لیول نَنان کہِ یہِ کَتھ لیولہِ پٮ۪ٹھ چھُ۔ اگر أمِس علم اوس، اگر أمۍ ایٖمان اوس سَمجھمُت، اگر أمۍ منہج اوس سَمجھمُت، تہٕ یہِ چھُ تیٚلہِ سٲری معاملات اللہ تعالیٰ ہَس پُشراوان۔ یہِ چھُ وَنان، یہِ اوس اللہ تعالیٰ سُنٛد کَرُن، یہِ گوٚو، بہٕ چھُس رٲضۍ اللہ تعالیٰ سٕنٛدِس قضا و قدرَس پٮ۪ٹھ۔ یُس وۄنۍ دوٚیمہِ نمبرُک نفر آسہِ، دوٚیمہِ کیٹگری ہُنٛد نفر آسہِ، تَمہِ ساتہٕ چھُ یہِ ڈلان، تَمہِ ساتہٕ چھُ یہِ اللہ تعالیٰ ہَس مُتعلِق تہِ بدگُمٲنی کران، تَمہِ ساتہٕ چھُ یہِ اللہ تعالیٰ ہَس، مطلب، یُس سُنٛد دیٖن یُس چھُ، دیٖنَس مُتعلِق تہِ بدگُمٲنی کران۔ اَمیُک وجہ چھُ آسان کہِ أمِس چھُنہٕ آسان ہیوٚچھمُت، أمِس چھُنہٕ آسان اَتھ مُتعلِق بوٗزمُتُے زانٛہہ کینٛہہ۔ بہٕ چھُس وٕچھان، کیٛازِ أسۍ تہِ چھِ وۄنۍ واریاہَن جایَن وۄتھان بیٚہان، بہٕ چھُس وٕچھان واریاہ لوٗکھ چھِ، کینٛہہ لوٗکھ چھِ تِم تہِ یِم زَن بیٚیہِ سٕنٛدِ سۭتۍ ڈلان چھِ۔ اگر کانٛہہ ریشل چھُ غلطی کران، اگر کانٛہہ دیٖندار چھُ غلطی کران، بیٛاکھ شخص چھُ تَمہِ نِش ڈلان، سُہ چھُ دَپان کہِ، سُہ چھُ دَپان، ہے، ییٚتہِ چھُنہٕ کٲنٛسہِ ایٖمانٕے، یہِ چھُنہٕ کٕہٕنۍ سیوٚد۔ کیٛازِ چھُنہٕ سیوٚد؟ ہے، فلٲنِس پٮ۪ٹھ ٲس مےٚ ییٖژاہ ایکسپیکٹیشن، مگر سُہ نہ سا درٛاو نہٕ تیُتھ۔ سُہ چھُ پَتہٕ ریش تہِ کاسان، سُہ چھُ پَتہٕ نٮ۪ماز تہِ ترٛاوان۔ کیٛازِ؟ سُہ چھُ دَپان کہِ ییٚلہِ فلٲنۍ یُتھ نفر چھُ، اگر تٔمِس کانٛہہ غلطی گٔیہِ، مےٚ کیٛاہ پرواے چھُ؟ گوٚو، سُہ چھُ اَمہِ سۭتۍ، کیٛازِ؟ سُہ چھُ اَمہِ موٗجوٗب رلان کہِ تٔمِس چھَنہٕ اَمِچ نالیج آسان، تٔمِس چھَنہٕ پَتہ آسان کہِ ایٖمان کوٗتاہ اہم چیٖز چھُ، ایٖمان کوٗتاہ قۭمتی چیٖز چھُ، یا اَتھ مُتعلِق علم حٲصِل کَرُن، ایٖمان کیٛاہ گوٚو، اخلاص کیٛاہ گوٚو، یِم چیٖز چھِنہٕ أمِس آسان۔ یِم چھِنہٕ أمِس آسان، زانٛہہ چھِنہٕ بوٗزمٕتی آسان، یہِ چھُنہٕ تِمن مجلسن منٛز بیوٗٹھمُتُے آسان، یا یہِ چھُنہٕ تِمن علماہن سۭتۍ ووٚتھمُتُے آسان، یِم أمِس یِم چیٖز ہیٚچھناوِ ہن۔ لہذا چھُ سُہ پننہِ ہَنہِ نِش ڈلان۔ اگر تٔمِس آسان چھِ کینٛہہ ایٖمان پیوٗنٛتاہ، سُہ چھُ تَمہِ نِش ڈلان، مگر تٔمِس چھُ آسان سُہ پننُے قصوٗر۔ لہذا یِمن مجلسن منٛز بیٚہنہٕ سۭتۍ چھُ اِنسان واریاہ کینٛہہ ہیٚچھان۔ مےٚ ووٚن تۄہہِ کہِ لفظِ فتنہٕ یُس چھُ، دُنیاہَس منٛز چھِ دۄن طریٖقن ہٕنٛدۍ فتنہٕ۔ اکھ گوٚو فتن الشہوات، یا أسۍ وَنو فتنۃ الشہوات، بیٛاکھ گوٚو فتنۃ الشبہات۔ یِم چھِ زٕ فتنہٕ، یِمو فتنو سۭتۍ تمام یِم زَن اہلِ دُنیا چھِ، یِم چھِ گیرنہٕ آمٕتۍ اَمہِ سۭتۍ۔ یعنی لوٗکَن منٛز چھِ یِم چیٖز۔ نمبر اکھ گوٚو فتنۃ الشہوات۔ فتنۃ الشہوات تہٕ فتنۃ الشبہات، یِمو دۄیو فتنو منٛز چھُنہٕ کانٛہہ تہِ تقریباً صحیح سٲلِم روزان۔ یعنی کانٛہہ نتہٕ کانٛہہ چھُ اتھ منٛز پھسان، چاہے سُہ اہلِ علم ٲسِن، چاہے سُہ اہلِ دیٖن ٲسِن، دیٖندار ٲسِن، یا کُنہِ تہِ کیٹگری ہُنٛد نفر ٲسِن، سُہ چھُ یِمن دۄنوٕنی فتنن منٛز مبتلا ہٮ۪کان سپدِتھ۔ نمبر اکھ ونو أسۍ یُس زن فتنۃ الشہوات چھُ۔ فتنۃ الشہوات چھِ تِم فتنہٕ یِم زن پوٗرٕ دُنیاہس منٛز چھِ وٕنکیٚنس، یہِ حظ یہِ، چاہے مد پرستی چھِ، چاہے شہوت پرستی چھِ، چاہے مال و زرٕچ پرستی چھِ، یا سیاست چھِ، یا اقتدار چھُ، یِم چھِ سٲری شہواتن منٛز یِوان۔ یِم چھِ تِم چیٖز کہِ یِمو سۭتۍ واریاہ لُکھ چھِ گمراہ گژھان یا یِمن منٛز چھِ تِم ڈُبیمٕتۍ اور تِم چھِنہٕ اَمہِ منٛز نیرنٕچ کوٗشِش کران کِہیٖنۍ۔ اور توے چھُ اللہ تعالیٰ فرماوان، "انما اموالکم و اولادکم فتنہ"۔ یاد تھٲیِو کہِ تُہُنٛد مال، تُہُنٛدۍ اولاد، یِم ہسا چھِ فتنہٕ تُہنٛدِ خٲطرٕ۔ فاحذروہم، یِمن نِش بٔچِو۔ یعنی بیٚیہِ جایہِ چھُ آمُت کہِ اولاد ہسا چھُ تُہُنٛدۍ دُشمن۔ حالانکہِ اولاد کوتاہ ٹوٹھ چھُ آسان، مگر اللہ تعالیٰ چھُ وَنان، یہِ چھُ دُشمن تَمہِ ساتہٕ بَنان، ییٚمہِ ساتہٕ اَکھ اِنسان اولاد سٕنٛدِ خٲطرٕ پوٚز اَپُز چھُ کَران، پوٚز یا اَپُز چھُ کَران۔ أسۍ وَنو نہٕ وۄنۍ پوٚز اَپُز چھِ أسۍ کٲشِرۍ پٲٹھۍ وَنان۔ اولاد سٕنٛدِ خٲطرٕ چھُ اَپُز کَران، اولاد سٕنٛدِ خٲطرٕ چھُ یہِ نٮ۪ماز ترٛاوان، اولاد سٕنٛدِ خٲطرٕ چھُ ایٖمان ہاران، اولاد سٕنٛدِ خٲطرٕ چھُ یہِ بیٚیِس قتل کَران، اولاد سٕنٛدِ خٲطرٕ چھُ یہِ بیٚیہِ سٕنٛدِس مالَس، بیٚیہِ سٕنٛدِس زٔمیٖنَس ہڑپ کَران، اولادَن ہٕنٛدِ خٲطرٕ۔ گوٚو تَمہِ ساتہٕ بَنیو أمِس یہِ اولاد دُشمن۔ کیٛازِ یہِ اولاد گوٚژھ أمِس سُہ اولاد آسُن کہِ یُس أمِس پگاہ دُعا کرِ ہے، یا یُس أمِس پگاہ جنتٕکہِ حصوٗلہٕ خٲطرٕ بنہِ ہے اکھ ذٔریعہٕ۔ اولادِ صالح گوٚژھ یہِ آسُن۔ مگر یِہوٚے اولاد، ییٚمہِ خٲطرٕ أمۍ یہِ یوٗتاہ اَپُز کوٚر، یہِ اولاد بنہِ پگاہ أمِس باعث جہنم۔ کیٛازِ أمۍ سٕے اولاد سٕنٛدِ خٲطرٕ کوٚر أمۍ یوٗتاہ یہِ حظ یہِ اَپُز، یا ایٖمان کوٚرُن پنُن خراب، یا اللہ تعالیٰ رٔچھِن واریاہ غلط کامہِ کرن اَمہِ خٲطرٕ۔ کیٛاہ سا مسلہٕ اوس کہِ مےٚ چھُ اولاد، یِم گٔژھۍ نہٕ پگاہ دربٕدر گژھٕنۍ۔ اَمہِ خٲطرٕ چھُ واریاہ کوٗشِش۔ مگر پگاہ ییٚلہِ اللہ تعالیٰ ہَس برونٛٹھ کَنہِ جواب دِہی چھِ، اَتھ جواب دِہی منٛز کیٛاہ حساب کِتاب ہیٚیہِ أمِس اللہ تعالیٰ؟ گوٚو یِہوٚے اولاد بَنہِ أمِس باعث جہنم، باعث سزا۔ اللہ تعالیٰ رٔچھِن تَمہِ نِش۔ گوٚو اللہ تعالیٰ چھُ فرماوان، "انما اموالکم و اولادکم فتنہ فاحذروہم"، لہذا یِمن نِش روٗزِو سا تُہۍ بٔچِتھ۔ اولاد کہِ فتنہٕ نِش، بیٚیہِ یِتھَے پٲٹھۍ مالہٕ کہِ فتنہٕ نِش، یِمو روٗزِو سا تُہۍ بٔچِتھ۔ یہِ ہسا چھُو تۄہہِ بعض اوقات امتحان آسان، بعض اوقات چھُ یہِ فتنہٕ آسان تُہنٛدِ خٲطرٕ۔ اللہ تعالیٰ چھُ اولاد دِوان، اللہ تعالیٰ چھُ اولاد دِوان، یہِ چھُ آسان أمِس آزمٲیش، وٕچھو یہِ کیٛاہ کرِ۔ بعض چھِ تِم تہِ آسان یِمن نہٕ اولادٕے چھُ آسان، اللہ تعالیٰ کٔرِن تِمن اولادِ صالح عطا۔ یِم اولاد نِش محروٗم چھِ، تِم چھِ آسان پریشٲنی حال اَکہِ سایڈٕ۔ تِم چھِ آسان دَپان، ہے، اَسہِ چھُنہٕ اولادٕے، اَسہِ گوٚژھ اولاد آسُن۔ مگر اللہ تعالیٰ سٕنٛز حکمت، مشیت چھِ آسان کہِ اللہ تعالیٰ چھُنہٕ تِمن اولاد دِوان، یہِ چھِ آسان تٔمۍ سٕنٛز مشیت۔ أمِس تہِ آزمٲیش، ہُمِس اولاد وٲلِس تہِ آزمٲیش، دۄنوٕنی خٲطرٕ چھِ یہِ آزمٲیش آسان۔ لہذا اَتھ آزمٲیشہِ تَل گژھِ اِنسان اُترُن۔ بہٕ اوسُس تۄہہِ وَنان کہِ دُنیاہَس منٛز چھِ شہواتَن ہٕنٛدۍ فتنہٕ، بیٚیہِ چھِ شُبہاتَن ہٕنٛدۍ فتنہٕ۔ مثلاً شہواتَن ہٕنٛدۍ فتنہٕ چھِ مثلاً زنانَن ہُنٛد فتنہٕ۔ دُنیاہَس منٛز چھُ زنانَن ہُنٛد فتنہٕ واریاہ بوٚڑ بارٕ فتنہٕ۔ اَوَے فرموو نبی صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ تِم ییٚمہِ دُنیا درٛاے، تِمو فرموو کہِ مےٚ چھُ پننِس اُمتس خٲطرٕ خوف، یعنی یِہنٛدِ خٲطرٕ سٮ۪ٹھاہ نۄقصان دہ فتنہٕ، سُہ گوٚو زنانن ہُنٛد فتنہٕ۔ اَمہِ خٲطرٕ کوتاہ چھُ اِنسان کران؟ اور پٔتمٮ۪ن ایامن منٛز وٕچھوٕ تۄہہِ کہِ اَتھ مُتعلِق کۭتیاہ فتنہٕ چھِ کٔشیٖرِ منٛز، نٮ۪برٕ کوتاہ چھُ گژھان، کوتاہ چھُ اِنسان بوزان، کوتاہ چھُ اِنسان وٕچھان۔ یہِ چھُ آسان صرف زنانن ہُنٛد فتنہٕ۔ یُس یہِ زنانن ہُنٛد فتنہٕ چھُ، اَتھ منٛز چھِ وٕنکیٚنس، یہِ حظ یہِ وٕنکیٚنس تہِ چھُ تہٕ یہِ چھُ پتھ کالہِ تہِ اوسمُت، یہِ زنانن ہُنٛد فتنہٕ بوٚڑ بارٕ فتنہٕ۔ نبی صلی اللہ علیہ وسلم فرموو، یِم زن بنی اسرائیل ٲسۍ، بنی اسرائیل ہسا آیہِ آزماونہٕ زنانن ہٕنٛدِ فتنہٕ سۭتۍ۔ کمہِ سۭتۍ آیہِ آزماونہٕ؟ زنانن ہٕنٛدِ فتنہٕ۔ یہِ چھُ ابن کثیر صٲب کران پننہِ کتابہِ اندر بیان، البدایہ والنہایہ، یہِ چھُ اکھ واقعہ اتھ منٛز انان۔ اور یِم چھِ فرماوان، دپان، "ان بنی اسرائیل لما خرجوا من مصر ونجوا من الغرق"۔ ییٚمہِ ساتہٕ بنی اسرائیل بچے فرعون سٕنٛدِ تمہِ طوفان نِش، فرعون کوٚر اللہ تعالیٰ ہن غرق، مصر منٛز درٛاے بنی اسرائیل، یعنی یِم گژھن وۄنۍ کُنہِ جایہِ بسنہٕ خٲطرٕ۔ حضرت موسیٰ اوس یِمن سۭتۍ۔ گۄڈٕنیتھٕے چھِو تُہۍ وٕچھان، ییٚمہِ ساتہٕ حضرت موسیٰ، ییٚمہِ ساتہٕ دٔریاے نیٖلس اپور تٔرۍ، پتہٕ ووٚن یِمو گۄڈٕنیتھٕے، دوٚپُکھ، "اجعل لنا ذات انواط۔" نہ، یِمو وٕچھ اتہِ کینٛہہ لوٗکھ عبادت کران کتھ تام کُلِس۔ یِمو دوٚپ حضرت موسیٰ ہس، دوٚپُس، "أسۍ تہِ کرو، اَسہِ تہِ خٲطرٕ تھاو سا یِتھَے پٲٹھۍ معبوٗدا، أسۍ تہِ کرو۔" گوٚو یہِ چھُ الگ واقعہ۔ مگر مےٚ چھُ وَنُن کہِ ییٚمہِ ساتہٕ وۄنۍ بنی اسرائیل درٛاے اَتہِ، پکان چھِ یِم أکِس علاقس منٛز، اَتہِ چھِ اکھ قوما اکھ، یِم چھِ مُشرِک، یِم چھِ اللہ تعالیٰ سٕنٛدۍ نافرمان۔ یِمو مُشرِکو دوٚپ، دوٚپُکھ، "ہے، یِم چھِ مُسلمان"، کیٛازِ یِم ٲسۍ مُسلمان تَمہِ ساتہٕ، یِم حضرت موسیٰ ہس مانن وٲلۍ ٲسۍ۔ دوٚپُکھ، "یِم چھِ مُسلمان، یِم کِتھ پٲٹھۍ کرہوکھ أسۍ گُمراہ؟" اَتہِ ووٚن یِمو کینٛژھو داناو، دوٚپُکھ، "ہے، زینوا نساءکم، تُہۍ کٔرِو سا پننٮ۪ن زنانن بناو سِنگار، یِم ترٲیِو یِمن منٛز، یِم ترٲیِوکھ یِمن منٛز، ادخلوها علیہم حتی یقعوا فی الزنا، ییٖتِس کالس یِم زِناہس منٛز واقع سپدن، العیاذ باللہ۔" ووٚنُکھ پننیو، یِم زن دانا ٲسۍ یِمن منٛز، چالاک ٲسۍ، یِمو دوٚپ کہِ اگر أسۍ یِمن واز بیٚہمو پرنہِ، اگر أسۍ یِمن ہُہ بیٚہمو کرنہِ، یہِ بیٚہمو کرنہِ، نہ تہِ چلہِ نہٕ اَسہِ۔ اَسہِ چھُ اَکُے کارگر، چھُ اَسہِ اَکُے، یہِ ہسا یہِ، اَکُے حملہٕ چھُ کارگر گژھن وول، سُہ گوٚو کہِ زینوا نساءکم، تُہۍ کٔرِو پننہِ کورِ، پننہِ زنان کٔرِو تیار، یِمن کٔرِو بناو سِنگار، یِم سوٗزِوکھ یِہنٛدٮ۪ن خۭمن منٛز۔ یُتھُے یِم یِہنٛدٮ۪ن خۭمن منٛز گژھن، بنی اسرائیلکٮ۪ن، تُہۍ وٕچھزیو پتہٕ تماشہٕ۔ برابر گوٚو تی، یُتھُے یِمو، یہِ چھُ وَنان ابن کثیر، دَپان یُتھُے ہسا یِمو زنانو منٛزٕ بنی اسرائیل کٮ۪ن خٲمن منٛز کانٛہہ زنان ٲس گژھان، یہِ ٲس بڑٕ سٔجِتھ آسان، سنوٲرِتھ آسان، خوٗبصوٗرت آسان۔ یِم گٔے امہِ سۭتۍ گمراہ۔ بنی اسرائیل ٲسۍ یِمن دعوتِ گۄناہ دِوان۔ یُتھُے دعوتِ گۄناہ ٲسۍ یِم دِوان، یِم ٲسۍ یِمن سۭتۍ غلط کران، تہٕ نتیٖجہٕ درٛاو کہِ یِم سپدے سٲری اتھ منٛز ملوث، بنی اسرائیل۔ مگر ٲسۍ کیٛاہ یِم؟ ٲسۍ یِم مُسلمان، یِم ٲسۍ نہٕ ہوٚتہِ وٕنہِ درٛٲمٕتۍ اکہِ عذاب تل۔ وۄنۍ کیٛاہ اوس یِمن کرُن؟ وۄنۍ ٲس یِمن قدر کرٕنۍ اتھ توحیٖدس، اتھ رسالتس، اتھ پیغامس، یُس حضرت موسیٰ ہن اوٚنمُت اوس۔ مگر یِمو کوٚر نہٕ اتھ قدر، یِم سپدے ہُہُنٛد شکار۔ شکار تہِ کِتھ پٲٹھۍ سپدے؟ امہِ خٲطرٕ آیہِ برابر سوچی سمجھی سٲزش کرنہٕ، تاکہِ یِم گژھن امہِ نِش، پننہِ دِنہٕ نِش ڈلن یِم۔ بہرحال، یہِ چھُ پتہٕ بوٚڑ واقعہ لیکھان ابن کثیر رحمۃ اللہ علیہ، دپان، فعاقبهم الله وانزل عليهم الطاعون۔ اللہ تعالیٰ ہن ترٛوو اتھ قومس، یعنی اتھ قومہِ بنی اسرائیلس پٮ۪ٹھ ترٛوو اللہ تعالیٰ ہن طاعونُک مرض، یعنی وبا، پینڈمک یتھ أسۍ ونان چھِ۔ یِم گٔے اتھ منٛز، یِم موٗدۍ واریاہ اتھ منٛز۔ فمات منهم خلق كثير، یِم گٔے واریاہ اتھ منٛز ہلاک۔ امہِ پتہٕ دپان، ولما جاء احد علمائهم ورأى رجلا منهم، یِمو منٛز آو، یِمو بنی اسرائیلو منٛز اکھ عالمہ اکھ، یہِ اوس زانن وول، تورات زانن وول۔ أمۍ ییٚلہِ وُچھ اتہِ حال، أمۍ وُچھ اکھ مرد بیٚیِس أکِس خاتوٗنہِ سۭتۍ گۄناہ کران۔ أمۍ ژھٕنۍ یِم قتل کٔرِتھ دۄنوَے۔ امہِ پتہٕ کٔڑِن نٮ۪بر، دوٚپُن، پروردگارا، یُس یہِ عذاب ژےٚ شوٹھن پٮ۪ٹھ ترٛووُتھ، یہِ ترٛووُتھ ژےٚ سانہِ بدکٲری سۭتۍ۔ مگر وۄنۍ یِم بدکٲری، وۄنۍ ہسا کوٚر اَسہِ یِمن علاج۔ مگر وۄنۍ چھِ ژےٚ أسۍ، یِتھ پٲٹھۍ أسۍ کٲشِر پٲٹھۍ چھِ وَنان، پروردگارا، أسۍ چھِ ژےٚ وۄنۍ گُلۍ زٕ گٔنٛڈِتھ، مگر وۄنۍ تُل تہٕ اَسہِ یہِ عذاب، یہِ عذاب تُل تہٕ وۄنۍ تھوٚد اَسہِ۔ یہِ چھُ کران دعا رب العالمین سٕنٛدِس بارگاہس منٛز۔ رۄبا، یِم چٲنۍ یِم نافرمان ٲسۍ، تِمن ہُنٛد حشر کوٚر اَسہِ یِتھ پٲٹھۍ، تِمن سۭتۍ کوٚر اَسہِ یِتھ پٲٹھۍ معاملہٕ۔ وۄنۍ کر تہٕ اَسہِ اَمہِ طاعون نِش آزاد اور اَسہِ نِش تُل تہٕ یہِ طاعون تھوٚد، یُس یہِ بٮ۪مٲرۍ چھِ، یہِ تُل تہٕ اَسہِ تھوٚد۔ اور اللہ تعالیٰ چھُ پتہٕ یِمن اَمہِ طاعون نِش بچاوان باقین دۄن۔ اَوَے چھِ فرماوان نبی صلی اللہ علیہ وسلم کہِ ساروی کھۄتہٕ گۄڈٕنیُک فتنہٕ یُس اوس، سُہ اوس زنانن ہُنٛد فتنہٕ۔ یہِ زنانن ہُنٛد فتنہٕ سپدیو کتھ منٛز؟ بنی اسرائیلس منٛز۔ اور یہِ فتنہٕ چھُ وٕنکیٚنس تہِ چلان۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ فتنہٕ۔ یِمو فتنو منٛز اگر أسۍ وٕنکیٚنس فتنہٕ لاگو گٔنٛزراوٕنۍ، یِم چھِ واریاہ۔ مثلاً دینی فتنہٕ چھِ واریاہ اَسہِ پانہٕ ؤنۍ۔ مگر بہٕ چھُس وَنان تۄہہِ گۄڈٕ شہواتن ہٕنٛدۍ فتنہٕ چھِ، شہواتن ہٕنٛدٮ۪ن فتنن منٛز چھُ ساروی کھۄتہٕ بوٚڑ فتنہٕ یُس چھُ، سُہ چھُ زنانن ہُنٛد فتنہٕ۔ یِتھَے پٲٹھۍ چھُ شہواتن ہُنٛد فتنہٕ کہِ لوٗکھ چھِ مُبتلا گژھان یہِ حظ یہِ شرابس منٛز، لوٗکھ چھِ نشس منٛز مُبتلا گژھان، لوٗکھ چھِ باقٕے باقٕے یِژھن یِژھن کامٮ۪ن منٛز مُبتلا گژھان، اور لوٗکھ چھِ مُبتلا گژھان مالدٲری منٛز، مال حٲصِل کرنس منٛز۔ یہِ تہِ چھُ اکھ نشہٕ اکھ۔ اکھ گٔیاو ہُہ نشہٕ، کُس؟ یُس مسکر، یِم زن کیٛاہ چھِ وَنان، مسکرات چھِ۔ یتھ مُتعلق نبی صلی اللہ علیہ وسلم فرمو، "کل مسکر حرام۔" اکھ گٔیا تِم نشہٕ، بیٛاکھ گٔے تِم نشہٕ یِم زن دُنیٲوی معاملاتن منٛز نشہٕ چھِ۔ سُہ گوٚو مالُک نشہٕ، شہرتُک نشہٕ، یِم تہِ چھِ نشہٕ پننہِ پننہِ جایہِ۔ یِم تہِ چھِ یِوان فتنن منٛز۔ اتھ فتنس منٛز تہِ چھُ کانٛہہ شخص مُبتلا۔ مثلاً کانٛہہ شخص چھُ مُبتلا گژھان کہِ مےٚ گٔژھ شہرت گژھٕنۍ، یہِ تہِ چھُ اکھ فتنہٕ اکھ۔ کانٛہہ شخص چھُ مُبتلا گژھان کہِ مےٚ گوٚژھ بوٚڑ بار مکانہ آسُن، مےٚ گوٚژھ یوٗتاہ زٔمیٖن آسُن، بہٕ گوٚژھُس پننِس گامس منٛز ماننہٕ یُن۔ یہِ تہِ چھُ فتنہٕ اکھ۔ یِمو تمام فتنو نِش بچنہٕ خٲطرٕ چھِ انسانس کوٗشش کرٕنۍ۔ اوے چھُ کتاب الفتنس منٛز یِتھی یِتھی حدیث نبی صلی اللہ علیہ وسلم فرماوان کہِ فتنہٕ کۭتیاہ گژھن آخرت، یعنی آخری دورس اندر، یِمو فتنو نِش چھِ بچنٕچ کوٗشش کرٕنۍ۔ مگر یِمو فتنو نِش کُس بچہِ؟ ییٚمۍ امہِ خٲطرٕ کوٗشش کٔر، ییٚمۍ امہِ خٲطرٕ کوٗشش کٔر۔ یِتھے پٲٹھۍ اوسُس بہٕ تۄہہِ ونان کہِ دُنیٲوی طور چھُ اکھ انسان محرماتن ہُنٛد شکار گژھان۔ یِم چھِ سٲری شہواتن ہٕنٛدۍ فتنہٕ۔ انسان چھُ غلط کٲری ہُنٛد شکار گژھان، انسان چھُ معصیتُک شکار گژھان، انسان چھُ باقٕے باقٕے یِتھیو یِتھیو چیٖزو نِش شکار گژھان۔ اوے فرمو اللہ تعالیٰ ہن پتہٕ، "الہاکم التکاثر"۔ تُہۍ کٔرِو غٲفِل کٔمۍ چیٖزن؟ تکاثر۔ تکاثر کیٛاہ گوٚو؟ تکاثر گوٚو کہِ زیادتی کرٕنۍ مالس منٛز، زٔمیٖنس منٛز، رۄپین منٛز زیادتی یژھٕنۍ۔ انسان چھُ یژھان کہِ مےٚ گٔژھ ہمیشہِ، مےٚ گٔژھ ییٖژاہ رۄپیہِ آسٕنۍ۔ اگر ہُمِس ییٖژاہ چھُ بیلنس، مےٚ گٔژھ یوٗتاہ آسٕنۍ۔ حتیٰ زرتم المقابر، ییٖتِس کالس اللہ تعالیٰ چھُ تۄہہِ ونان کہِ ییٖتِس کالس تُہۍ پنُن قبرستان چھِو وٕچھان، یعنی ییٖتِس کالس تُہۍ مران چھِو، تیٖتِس کالس چھُ تُہنٛدِس دِلس منٛز آسان یہِ خٲہِش۔ یہِ خٲہِش چھنہٕ مۄکلان کینٛہہ، یہِ خٲہِش چھنہٕ بٕڑٕ گژھان کینٛہہ، یہِ خٲہِش چھِ جوان روزان تُہنٛدِ خٲطرٕ، ییٖتِس کالس تُہۍ مرنہٕ کِس دمس تام واتان چھِو۔ تہٕ بیٛاکھ فتنہٕ چھُ فتنہٕ، یہِ ہسا یہِ فتنۃ الشبہات۔ اتھ منٛز تہِ چھِ لوٗکھ پتھ کالہِ پٮ۪ٹھ گمراہ گٔمٕتۍ، از کل تہِ چھِ گمراہ گژھان۔ یِم فتنت الشبہات، یِم چھِ، شبہہ کیٛاہ گوٚو؟ شبہہ گوٚو کہِ یِہوٚے کُنہِ چیٖزُک شوشہٕ ترٛاوُن، کُنہِ چیٖزُک شوشہٕ ترٛاوُن۔ مثلاً، مےٚ کوٚر راتھ جوانن أکۍ فون، دوٚپُن، اکھ نوجوان حظ وُچھ مےٚ، تٔمِس اوس پینٹ گۄڈٕ بۄن۔ تہٕ تٔمِس وَنیٛاو مےٚ، یہِ کھار ہیوٚر۔ تٔمۍ دوٚپ، دوٚپُن، ہے، یہِ ہسا چھُ منع، بخاری شریفس منٛز چھُ حدیث۔ بخاری شریفس منٛز چھُ حدیث۔ یعنی، از چھُ اکثر وننہٕ یِوان کہِ پینٹس کرُن، یہِ ہسا چھُ منع۔ تیٚلہِ کِتھ پٲٹھۍ پرو نٮ۪ماز؟ تیٚلہِ پروا وۄنۍ ہُتھے پٲٹھۍ نٮ۪ماز، یِتھ پٲٹھۍ وٕچھِو۔ یِتھ پٲٹھۍ پینٹ بۄن چھُ، مطلب، گۄڈٕ بۄن چھُ پینٹ، تہٕ تِمن چھُ کٔمۍ تام ووٚنمُت، ہے، بخاری منٛز چھُ حدیث، رسول اللہ صلی اللہ علیہ وسلم فرموو کہِ ییٚمہِ ساتہٕ تُہۍ سجدس ٲسِو وسان، تَمہِ ساتہٕ ٲسۍزیو نہٕ پنٕنۍ پلو سمیٹان، وٹان ٲسۍزیو نہٕ پلو کِہیٖنۍ۔ سُہ چھُ پلون مُتعلق آمُت۔ سُہ چھُ آمُت، مطلب، جُبہٕ چھُ لٲگِتھ یا اَسہِ چھُ پھٮ۪رن لٲگِتھ، أسۍ ییٚمہِ ساتہٕ سجدس منٛز وسو، سجدٕ وِزِ چھِ أسۍ پتہٕ کران یِتھ پٲٹھۍ کوٗشش کہِ یہِ پھٮ۪رن چھِ أسۍ وٹان، پتہٕ چھِ وسان سجدس۔ أسۍ کیٛازِ چھِ ونان؟ أسۍ چھِ ونان کہِ یہِ پھٮ۪رن گوٚژھ نہٕ اورٕ یورٕ پھٔہلُن کینٛہہ۔ سُہ چھُ منع۔ سُہ چھُ منع۔ کیٛازِ؟ سجدس منٛز چھِ برابر تِتھے پٲٹھۍ وسُن، یِتھ پٲٹھۍ یہِ انسان چھُ۔ مثلاً، بہٕ وسہٕ سجدس، مےٚ پیٚیہِ پھٮ۪رن اورٕ یپٲرۍ، اورٕ یپٲرۍ پیٚیہِ تن۔ اتھ منٛز چھِ زیادٕ عٲجزی تہٕ انکسٲری ہُنٛد یہِ حظ یہِ پہلو۔ کہِ اگر انسان اگر یتھ یِتھ پٲٹھۍ کرِ، اتھ منٛز کُس پہلو چھُ؟ اتھ منٛز چھُ تکبرُک پہلو۔ کہِ اکھ انسان چھُ دپان کہِ مےٚ گوٚژھ نہٕ گیٚنۍ گژھٕنۍ پلوس، مےٚ گوٚژھ نہٕ یِتھ پٲٹھۍ گژھُن، مےٚ گوٚژھ نہٕ ہُتھ پٲٹھۍ گژھُن، اتھ منٛز چھُ تکبرُک پہلو۔ ہۄتھ منٛز چھُ پہلو عٲجزی ہُنٛد، کہِ یِتھ پٲٹھۍ یہِ چھُ انسان، یہِ گژھِ خۄداے سٕنٛدِس دربارس منٛز یِتھے پٲٹھۍ۔ یِتھے پٲٹھۍ چھُ اتھ حدیث شریفس منٛز بیٛاکھ، بہٕ چھُس تۄہہِ ونان یہِ کہِ مطلب شبہات کیٛاہ چھِ۔ بیٚیِس أتھۍ حدیث شریفس منٛز چھُ کہِ اگر کٲنٛسہِ شخصس مس چھُ زیوٗٹھ، سُہ مہ سا شیرِن مس کینٛہہ سجدس وسنہٕ وِزِ۔ مثلاً مس چھُ کٲنٛسہِ زیوٗٹھ، یہِ چھُ أمِس یِتھ پٲٹھۍ پٮ۪وان، اوٚڑ چھُس پٮ۪وان یِتھ پٲٹھۍ، اوٚڑ چھُس پٮ۪وان یِتھ پٲٹھۍ۔ چھُنہ آسان کٲنٛسہِ زیوٗٹھ مس؟ تٔمِس تہِ چھُنہٕ اجازت کینٛہہ کہِ سُہ کیٛاہ شیرِ یہِ مس، سجدس منٛز وسنہٕ وِزِ کرِ مستس یِتھ پٲٹھۍ یا کرِ یِتھ پٲٹھۍ تہٕ پتہٕ وسہِ سجدس۔ تہِ چھُنہٕ اجازت۔ سجدس منٛز یِتھ پٲٹھۍ یہِ مس أمِس بیٚہہِ، تِتھے پٲٹھۍ چھُ أمِس بِہُن۔ ییٚمہِ آیہِ بیٚہہِ، سورُے پیٚیہِ تن یُکُن، پرواے، سورُے پیٚیہِ تن یُکُن، اوٚڑ گژھِ تن یُکُن، اوٚڑ گژھِ تن یُکُن، تہِ تہِ پرواے۔ یہِ چھُ تَمہِ حدیثُک مطلب۔ ہُم کیٛاہ چھُ مطلب کڑان؟ یہِ چھُنہ أسۍ اکثر چھِ سٲنۍ جوان کران کہِ تِم چھِ نٮ۪مازِ وِزِ پینٹس ٹٔرٕن کران، تِم چھِ ہُمہِ حدیث سۭتۍ کران استدلال۔ یہِ چھُ شُبہ۔ حالانکہ آسُن گژھِ یی کہِ انسان گژھِ گۄڈٕنیتھٕے کوٗشِش کرُن، ییٚمہِ ساتہٕ سُہ سٕژس نِش پلو سُوِ، سُہ گژھِ گۄڈٕنیتھٕے سٕژس ونُن، ہے، مےٚ تھٲیزِ گۄڈن تام، گۄڈن تام تھٲیزِ مےٚ یزار، یُس گۄڈن پٮ۪ٹھ پیٚیہِ یا گۄڈو ہیوٚر روزِ، گۄڈو بۄن گوٚژھ نہٕ مےٚ روزُن۔ یِتھ پٲٹھۍ آز پینٹ تہِ سُوان، کٲنٛسہِ چھُ پٮ۪وان ڈیوٹی خٲطرٕ پینٹ لاگُن، سُہ تہِ آسہِ پینٹ سُوناوان تِتھَے پٲٹھۍ گۄڈٕ۔ وۄنۍ اگر نہٕ آسہِ، سُہ ہیٚکہِ تَتھ ٹٔرٕن کٔرِتھ، سُہ چھُ وۄنۍ بدل سوال، سُہ ٹٔرٕن کَرُن چھا، سُہ چھُ مکروہ، ٹٔرٕن کَرُن ہٮ۪کو أسۍ ؤنِتھ مکروہ۔ یی چھُ تٔمۍ تٔمِس ووٚنمُت، دوٚپُس، ہے، یہِ چھُ مکروہ گژھان۔ مگر یِتھ پٲٹھۍ تٔمۍ وۄنۍ نٮ۪ماز پٔر، سۄ کیٛاہ چھِ گژھان تیٚلہِ؟ اہن، تٔمۍ پٔر گۄڈو تٔلۍ اوس تٔمِس نَژان پینٹ، تٔمۍ پٔر تِتھَے پٲٹھۍ نٮ۪ماز، ہۄتھ ووٚنُن، یہِ چھُ مکروہ۔ یِم چھِ شُبہات گژھان، یِم شُبہات کُس چھُ ترٛاوان؟ یِم چھِ ترٛاوان تِم علماء، یِم زَن علماء سوء چھِ آسان، یِم زَن علماء، یعنی گُمرٲہی ہُنٛد پرچار چھِ کران زیادٕ۔ تِم چھِ، کیٛازِ تِمن چھِ پننہِ مطلبٕکۍ کینٛہہ حدیث آسان یاد، پننہِ مطلبٕکۍ کینٛہہ چیٖز آسان یاد، آیت آسان یاد، پتہٕ چھِ تِم ونان، ہے، فلٲنۍ جایہِ چھُنہ یِتھ پٲٹھۍ، فِستٲنۍ جایہِ چھُنہ یِتھ پٲٹھۍ۔ یِمو شُبہاتو نِش چھُ بچُن۔ کیٛازِ شُبہات چھِ اہلِ بدعت پیش کران۔ شُبہات چھِ اہلِ بدعت چھِ کران کوٗشِش کہِ یِم زن کمزور ایمان وٲلۍ چھِ، کمزور علمہٕ وٲلۍ چھِ، تِمن چھِ تِم شِکار کران۔ تِمن چھِ تِم شِکار کران۔ تۄہہِ چھُو وٕنکیٚنس وٕچھمُت کہِ تۄہہِ آسِوٕ بوٗزمُت کہِ ہندوستانس منٛز چھُ وٕنکیٚنس بوٚڑ بار فتنہٕ اکھ، فتنہٕ شکیلیت۔ شکیل بن حنیف، یہِ چھُ اکھ ییٚتیُک، اورنگ آبادس منٛز چھُ یہِ روزان وٕنکیٚنس۔ یہِ اوس مکس منٛز کران کٲم کینٛژس کالس۔ اتہِ ترٛوو أمِس شیطانن کیٛاہ تام وسوسہٕ۔ أمۍ اوس پوٚرمُت حضرت عیسیٰ ہس مُتعلق، ہے، حضرت عیسیٰ ہسا وسہِ، سُہ ہسا کرِ دجالس قتل۔ أمۍ کوٚر دعویٰ شخصن، دوٚپُن، سُہ شوٹھ ہسا چھُ حضرت عیسیٰ۔ کوٚرُن اگر دعویٰ، مکہ شریفس منٛز یِم اللہ وٲلۍ چھِنہ، تبلیغی وٲلۍ، زیادٕ چھِ تِمے شِکار گژھان اَمِکۍ۔ کیٛازِ تِمن ما چھُ علم آسان؟ تِمن چھُنہٕ علم آسان۔ وٕنکیٚنس چھِ انڈیاہس منٛز تقریباً 10,000 تِمن ہُنٛد تعداد ووتمُت، یِم زن شکیل بن حنیفس چھِ مانان عیسیٰ۔ اور سُہ چھُ ونان، دپان، ہے، سُہ شوٹھ ہسا چھُ عیسیٰ علیہ السلام، تہٕ مےٚ ہسا چھُ کرُن دجال قتل۔ دجال کُس سا چھُ؟ دجال چھُ امریکہ۔ ہے، یہِ نسا چھُنہٕ ہُہ دجال یُس تُہۍ ونان چھِو۔ دجال ہسا چھُ امریکہ وٕنکیٚنس، بوٚڑ بار دجال۔ یِتھ پٲٹھۍ أسۍ تہِ چھِ ونان بعض اوقات، ہے، امریکہ چھُ دجال، مگر یہِ چھُ عقیدس خلاف۔ اچھا، وۄنۍ یِم لوٗکھ تٔمِس فالوور بنے، تِم چھِ لا علم۔ اگر تُہۍ تِم وٕچھوکھ، تِم باسن تۄہہِ برابر چھِ تِم سلفی منہجٕکۍ لڑکہٕ۔ نہ حظ، ریش کیٛاہ چھُ؟ نہ حظ، یزار چھُ گۄڈٕ ہیوٚر۔ تمام حظ تمام۔ مگر أنٛدرۍ کِنۍ چھِ تِم کٲفِر بنیمٕتۍ۔ کیٛازِ؟ یہِ چھُنہ کُفُر؟ یہِ چھُ کُفُر۔ یِمن چیٖزن ہُنٛد تور کِتھ پٲٹھۍ گژھِ؟ مطلب، اگر انسانس یِم شُبہات پین، یِمو شُبہاتو سۭتۍ وٕنکیٚنس عالمِ اسلام چھُ وٕنکیٚنس، اکہِ سایڈٕ چھُ انجینئر علی مرزا ہُنٛد شُبہات، اکہِ سایڈٕ چھِ بدل بدل شُبہات، یِمن ہُنٛد تور کِتھ پٲٹھۍ گژھِ؟ یِمن ہُنٛد توڑ گژھِ تیٚلہِ، ییٚلہِ أسۍ اَتھ منٛز پنُن عقیٖدٕ، پنُن ایٖمان ہیٚچھو۔ یہِ چھِ ہیٚچھنٕچ ضروٗرت۔ مثلاً سانٮ۪ن نوجوانن آسہِ نہٕ وُنہِ پَیی حضرت عیٖسیٰ چھا زِندٕ یا حضرت عیٖسیٰ چھا ییٚمہِ دُنیا درٛامُت۔ تُہۍ وٕچھتو، اگر تُہۍ کٔرِو تہٕ کھال کانٛہہ کانٛہہ دِیہِ اَتھ جواب کہِ حضرت عیٖسیٰ چھُ سٲنِس عقیٖدس منٛز وُنہِ آسمانس پٮ۪ٹھ حالے حیات۔ چھُنہ؟ یہِ چھُس بہٕ تۄہہِ وَنان کہِ دُنیاہَس منٛز وۄتھن شُبہات، یِم شُبہات چھِ ترٛاوان اہلِ علم، مگر کٕم اہلِ علم؟ یِم زَن کٔج چھِ آسان پننِس دیٖنَس منٛز، پننِس ایٖمانَس منٛز، تہٕ اَمہِ سۭتۍ چھِ واریاہ شِکار گژھان۔ آز چھُ سوشل میڈیا، تۄہہِ آسِوٕ بیٛاکھ، بیٚیہِ شخص سُنٛد اوسُس بہٕ اوترٕ انٹرویو بوزان، سُہ چھُ وَنان کہِ سُہ شوٹھ ہسا چھُ اللہ تعالیٰ سُنٛد ٲخری نبی۔ یہِ چھُ وٕنکیٚنَس روزان جرمنَس منٛز۔ پاکستانُک چھُ، أمِس چھُ ناو یہِ ہسا یہِ کیٛاہ تام زاہد چھُ أمِس ناو، تہٕ یہِ چھُ واقعی اَصٕل پٲٹھۍ تِمن دعویٰ کران کہِ مےٚ سۭتۍ چھُ اللہ تعالیٰ کران مُلاقات، مےٚ ہسا چھُ اللہ تعالیٰ وحی سوزان، مےٚ ہسا چھُ اللہ تعالیٰ، تٔمۍ ہسا چھُس بہٕ چُنومُت، یہِ حظ یہِ نعوذ باللہ، نعوذ باللہ۔ وۄنۍ یِم تٔمِس سٕنٛدۍ فالوور چھِ، تِم کِتھ پٲٹھۍ بنے تٔمۍ سٕنٛدۍ فالوور؟ لا علمی ہٕنٛدِس بُنیادس پٮ۪ٹھ۔ کیٛازِ تِمن ٲس نہٕ پننہِ مُسلمٲنیتٕچ پتہ، پننہِ ایٖمانٕچ پتہ۔ تہٕ اَوَے چھُس بہٕ وَنان کہِ یِم زَن فتنہٕ چھِ، دوٚیِم فتنہٕ چھُ فتنۃ الشبہات۔ یِم شبہات چھِ، یِم زَن کینٛہہ نالیج چھِ تھاوان، کُنہِ چیٖزٕچ نالیج چھِ تھاوان، تَمہِ پَتہٕ چھِ تِم کینٛہہ چیٖز حدیث قرآن منٛزٕے کَڑان اور اَمہِ پَتہٕ چھِ تِم پننٮ۪ن یِمَن شبہاتَن ہٕنٛز بُنیاد بَناوان اور تَمہِ پَتہٕ چھِ تِم پَنُن اَکھ سُہ بَناوان، الگ اَکھ گرُپ بَناوان، تہٕ یِتھ پٲٹھۍ چھِ پوٗرٕ دُنیاہَس منٛز فساد پھٔہلان۔ لہذا یِم چیٖز چھِ اَسہِ سَمجھٕنۍ، چوٗنٛکہِ یِمَن چیٖزَن پٮ۪ٹھ کَرو أسۍ اِنشاءاللہ بیٚیہِ تہِ کُنہِ ساتہٕ کَتھ۔ تہٕ فتنۃ الشبہاتَس منٛز چھِ مثال کے طور پر شیعن ہُنٛد مطلب پٲدٕ گژھُن، روافض وغیرہ یا وغیرہ، یِم تہِ جمٲژ وٕنکیٚنَس بَنیمٕژ چھِ پوٗرٕ دُنیاہَس اندر، تِمَن تہِ چھِ پَنٕنۍ پَنٕنۍ شبہات۔ تِم چھِ وَنان اَکہِ سایڈٕ، ہے، أسی چھِ حقَس پٮ۪ٹھ، بیٛاکھ چھُ وَنان أسی چھِ حقَس پٮ۪ٹھ، وغیرہ وغیرہ۔ صحابہ کرامَن پٮ۪ٹھ چھِ تِم پَنٕنۍ زبان یہِ ہسا استعمال کران، تیز زبان استعمال، زبان درٲزی کران۔ یِتھے پٲٹھۍ چھِ أزکِس زمانس منٛز تہِ چھِ واریاہ تِم یِم زن شیعتٕکۍ مٲیِل چھِ۔ اچھا، پوٗرِس منٛز چھُ یِتھ پٲٹھۍ سُہ ڈاکٹر سمیر صدیقی چھُ، یہِ چھُ وٕنکیٚنس شیعتُک پرچار کران۔ ہٮ۪س چھُ کرُن وٕنکیٚن کٮ۪ن جوانن، وٕنکیٚنس چھِ سارنٕے خٲطرٕ اوپن یہِ سوشل میڈیا۔ ڈاکٹر سمیر صدیقی یُس اَشمُقامُک چھُ، تٔمۍ چھِ واریاہ شیعہ بنٲومٕتۍ۔ اچھا، پوٗرِس منٛز چھِ واریاہ جوان تِم یِم زن شیعتٕکۍ قٲیِل چھِ۔ انہِ ڈوٗرِس منٛز چھِ واریاہ جوان تِم یِم زن شیعتٕکۍ قٲیِل چھِ۔ وجہ کیٛاہ چھُ؟ وجہ چھُ شبہات۔ یِموٕے شبہاتو سۭتۍ یا شہواتو سۭتۍ چھُ أکِس اِنسانَس، بہٕ اوسُس حدیث شریف یُس مےٚ تۄہہِ ووٚن، حدیث شریفُک معنی چھُ کہِ ییٚمہِ ساتہٕ اِنسانَس قۄدرت آسہِ، ییٚمہِ ساتہٕ اِنسانَس طاقت آسہِ یِمن فرقن سۭتۍ لڑنُک، سُہ لڑِ یِمن سۭتۍ علمی طور۔ اور اگر نہٕ، اگر تٔمِس خطرٕ آسہِ پننہِ دیٖنُک، تٔمۍ سٕنٛدِ خٲطرٕ چھُ یہِ حدیث شریف کہِ تٔمِس سۭتۍ چھُ بہتر چھُ کہِ سُہ بچایہِ پنُن ایٖمان۔ وۄنۍ چھُنہٕ ضروٗری سُہ ہیٚیہِ ژھاوٕلۍ مٔلۍ، پتہٕ ہیٚیہِ کٹھ مٔلۍ وغیرہ، پتہٕ نیرِ سُہ، یہِ چھُنہٕ ضروٗری کینٛہہ۔ اَتہِ چھُ مُراد کہِ اِنسانس پزِ الگ تھلگ روٗزِتھ پنُن ایٖمان بچاوُن۔ الگ تھلگ روٗزِتھ پنُن ایٖمان، کیٛازِ ایٖمان چھُ واریاہ قۭمتی اِنسانس۔ ایٖمانُک ہیوٗ چیٖز چھُنہٕ کٕہٕنۍ اِنسانس اندر۔ کیٛازِ ایٖمانٕے چھُ سورُے۔ أسۍ چھِ وَنان کہِ غیر مُسلِم تہِ چھِ واریاہ کامہِ رٕژ رٕژ کران، مگر ایٖمان چھُکھ نہٕ کینٛہہ۔ تِم تہِ چھِ واریاہ مدد کران، تِم تہِ چھِ واریاہ، یہِ ہسا یہِ، فری آف کاسٹ چھِ بٲگراوان واریاہ چیٖز، لباس چھِ بٲگراوان، کھٮ۪ن چٮ۪ن چھِ بٲگراوان، مگر ایٖمان چھُنہٕ تِمن۔ یہِ ایٖمان چھُ اَسہِ نِش، اَتھ ایٖمانَس چھِ حفاظت کرٕنۍ۔ تہٕ اِنشاءاللہ مُستقبلس منٛز وٕچھو أسۍ اِنشاءاللہ بیٚیہِ، بیٚیِس درسس منٛز کرو أسۍ بیٚیہِ ییٚمہِ بخاری شریف منٛز أسۍ کرو أسۍ کتاب الایمان منٛز کینٛہہ احادیث اخذ، کینٛہہ کرو أسۍ چوٗز اَمہِ کتاب الایمان منٛز، کیٛازِ اَسہِ چھُ پنُن ایٖمان بچاونٕچ کوٗشِش کرٕنۍ، اَسہِ چھُ وٕچھُن ایٖمان کتھ چھِ وَنان۔ مےٚ ووٚن تۄہہِ وٕنۍ کہِ امام بخاری رحمۃ اللہ علیہ چھِ پننہِ اَتھ کِتابہِ منٛز واریاہ تِم احادیث اَنان یِم زَن ایٖمان خٲطرٕ بچاو چھِ۔ مےٚ ووٚن تۄہہِ وٕنۍ، انصارن سۭتۍ محبت تھاوُن ایٖمان، انصارن سۭتۍ بغض تھاوُن نفاق۔ یِتھَے پٲٹھۍ بیٚیہِ سٕنٛدِ خٲطرٕ سُہ چیٖز پسنٛد کرُن یُس پننہِ خٲطرٕ آسہِ پسنٛد کرُن، یہِ چھُ ایٖمانٕچ علامت۔ اگر نَے آسہِ، تیٚلہِ چھُ ایٖمانس منٛز خلل۔ اگر بہٕ یژھٕ پننہِ خٲطرٕ خٲر، بیٚیہِ سٕنٛدِ خٲطرٕ بہٕ دَپہٕ دوسرا جائے بھاڑ میں، مےٚ کیٛاہ چھُ؟ گوٚو ایٖمانس منٛز چھُ تیٚلہِ خلل۔ اللہ تعالیٰ دِیِن بوٗزِتھ پٔرِتھ دِیِن اللہ تعالیٰ عمل کرنُک توفیق، اور اللہ تعالیٰ دِیِن اَسہِ صحیح معنس منٛز یہِ قرآن حدیث یُس تہِ منہج سلف مطابق چھُ، منہج صحابہ مطابق چھُ، اللہ تعالیٰ دِیِن اَسہِ یہِ سمجھنُک توفیق۔ تہٕ انشاءاللہ بیٚیِس پروگرامس منٛز کرو أسۍ بیٚیہِ تہِ 10 ترٕہ 40 منٹ اتھ منٛز صرف۔ اللہ تعالیٰ دِیِن اَسہِ اخلاص یور یِنس منٛز۔ تہٕ بہٕ چھُس تۄہہِ ونان جزاک اللہ، جزاکم اللہ خیر کہِ تۄہہِ کوٚروٕ یہِ پروگرام ییٚتٮ۪تھ اٹینڈ، تُہۍ آیوٕ۔ تہٕ اللہ تعالیٰ دِیِن تۄہہِ تہِ جزائے خیر، اَسہِ تہِ جزائے خیر۔ وآخر دعوانا أن الحمد۔